گوٚو، اَسہِ چھُ یی سمجھ یِوان کہِ یُس تہِ چیٖز اللہ تعالیٰ سٕنٛدِس اَتھ پاک مُقدس کلامس سۭتۍ جُڑان چھُ، تَتھ چھُ رۄبِ کائنات عظمت بخشان۔ گوٚو، مُسلمانس کیٛازِ بخشہِ نہٕ رۄبِ کائنات عظمت؟ مگر مُسلمان تہِ گژھِ تیٚلہِ جُڑُن پنُن پان کتھ سۭتۍ؟ قرآنِ حکیٖمس سۭتۍ۔ گوٚو مُسلمانو، اَسہِ چھِ فِکرِ تران کہِ کلام اللہ چھُ سُہ عظیٖم صفت رۄبِ کائنات سُنٛد، اَمے سۭتۍ چھُ یَتھ ماہِ رمضانس تہِ رۄبِ کائناتن عزت بخشمُت، مقام تہٕ مرتبہٕ کوٚرمُت عطا۔ أسۍ چھِ عموٗمی طور کُنہِ ساتہٕ لیکھان، أسۍ چھِ لیکھان، ہے، رمضان اور قرآن، مگر مُسلمانو، یہِ چھُنہٕ زیادٕ صحیح کینٛہہ۔ کیٛازِ یُس زن رمضان چھُ، یہِ چھُ مخلوٗق، اور یِم زن أسۍ اعمال چھِ انجام دِوان رمضانس اندر تہِ، یِم چھِ مخلوٗق سارے۔ اور یُس زن رمضانس چھِ، یِمن روزن چھِ ماہِ رمضانس، یُس زن بشارت چھِ، سُہ چھُ جنت، سُہ تہِ چھُ مخلوٗق۔ لیکن کلام اللہ چھُ صفت رۄبِ کائنات سُنٛد۔ گوٚو مُسلمانو، اَسہِ گژھِ یہِ تہِ پتہ آسٕنۍ کہِ اگر أسۍ مضموٗنس چھِ لیکھان رمضان اور قرآن، یہِ چھُنہٕ صحیح کینٛہہ۔ ترتیٖب گژھِ آسُن، ترتیٖب لحاظ تہِ گژھِ آسُن قرآنِ حکیٖم مُقدم۔ أسۍ گژھِ لیکھٕنۍ قرآن اور رمضان، تِکیٛازِ قرآنِ حکیٖم سۭتی میلے عظمت ماہِ رمضانس۔ گوٚو، یہِ چھُ معموٗلی لۄکُٹ مسلہٕ، لیکن یہِ چھُ اِنسان سٕنٛز، أکِس مُسلمان سٕنٛز عقیٖدٕچ عکٲسی کران کہِ أمِس کَمہِ اندازُک عقیٖد، أمِس کَمہِ آیہِ چھُ عقیٖد قرآنِ حکیٖمس مُتعلق۔ گوٚو مُسلمانو، أسۍ تمام مُسلمان گژھِ یہِ خیال تھاوٕنۍ۔